بہٕ چھِ آز میچ جام وجن اوٚہ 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 تو ظٲہر حظ درٛاو رِزلٹ قٲدِر کاکُن پاس تہٕ تاوَن بہٕ لارا پَنٕنِس گوبرِس کُن سکوٗل کُنَتھ گوٚو یا ییٚتہِ چھُ مےٚ باسان او شمسی دہ کَتہِ چھُکھ ہے مےٚ نسا باسان ظٲہرا ژٕ چھُنہٕ ییٚتہِ کُنی تہِ مےٚ پیٚیہِ ظٲہرا کھسُن یُکُن بیٹس کُنَتھ آ یہِ کُس شوٚنگِتھ شاید ہُہ شوٚنگِتھ جبار کاک صٲب ظٲہرا پیٚیہِ مےٚ شُر وُنہِ ژھانڈُن رِزلٹ کیاہ باو اومُت یپٲرۍ مےٚ بَجن میسجہ بہٕ کرٕ ہا أمِس پَنٕنِس بٲبرِس فونٕے ہیلو کَتہِ سا چھُکھ ہے ژٕ لۄکُٹ کَتہِ چھُ شوٚنگِتھ ہو مےٚ دوٚپ یہِ چھُ جبار کاک شوٚنگِتھ او تلا تھوٚد وَتھ ہو پیٚیا ترٛٹھ ٹرٛٹھ کیاہ گوٚو کیاہ گوٚو کیاہ نہ رِزلٹ چھُنا آمُت آز یور وٕچھ کیاہ بیمٲرۍ کھیٚیہِ لٔجمٕژ یِکُن رِزلٹ کرو آن لاین چیک پَنُن ٹرٛٹھ آ بوٗز تلا لاگ رول نمبر پَنُن ییٚتھس لاگ رول نمبر بہٕ وٕچھ چون کیاہ رِزلٹ آو جبار کاکُن جبار کاکُن لٔڑکہٕ گوٚو نہ پاس ژےٚ چھِ پاے سُے گوٚو مگر ژےٚ تاوَن یپٲرۍ کیٚنٛہہ بہٕ دَپان یہِ چھُ یپٲرۍ جبار کاک شوٚنگِتھ بہٕ اوسُس نہ پَران ٹاٹھ یپٲرۍ تَتہِ کیاہ اَکہِ اَکہِ ووتُے میسیج دِ ژےٚ اردوٕے پاس اَتھ ٹاٹھ اردوٕے پاس کیاہ مےٚ کَریو مگر نہ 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 یہِ حظ چھُ عمران خان صٲب ٹاٹھِ ژےٚ مےٚ ژےٚ جمشید مےٚ چھُ کانٛہہ ٹاپناوان یہِ ہا ہُہ جمشید صٲبُن تَتھ لگ رول نمبر پَنُن گوٚو ہاٹھ والا مےٚ دِ رول نمبر ہا رول نمبر کیاہ چھُ لیکھ 9696 نَمنَتھ نہ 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 ترُنَمَتھ اکھ ہَتھ شُنَمَتھ شُنَمَتھ اکھ ہَتھ ترُنَمَتھ کُنتٲج ژور ہَتھ ترٛسَتھ کُنتٲج ژور ہَتھ ترٛشَتھ چھُ دِ نظر چل دِ مےٚ نظرا دِنہِ یَتھ او یہِ کھۄتہٕ ہُمِس ہمساے سُنٛد لٔڑکہٕ کیاہ پَنُن رول نمبر نہ ہاوان مےٚ وَنیا ترُنَمَتھ مےٚ باسان ژےٚ چھُے کیٚنٛہہ تانۍ گڑبڑ اَتھ منٛز گوٚمُت مےٚ وَنیوُے ژےٚ ترُنَمَتھ اکھ شُنَمَتھ ژےٚ لوگُتھ شُنَمَتھ شُنَمَتھ لوگُم نہ یہِ کیاہ نظرِ یِوان ترُنَمَتھ کَتہِ چھُے مےٚ باسان ژےٚ چھُے گوٚمُت یہِ کہِ دٔہِم چھُے باسان پانَس پٮ۪ٹھ چھُیا ڈِپینٛڈ لاسٹ ڈِپینٛڈ چھُیا ڈِپینٛڈ چھُ حظ یہِ تھٲے وٕچھِتھ ہا یِہوے کہِ گوٚو ڈَنڈٕ وۄنۍ دِ مےٚ رِزَلٹ ژٕ چیک کَرنہٕ اگر ژےٚ اوسُے فیل یہِ تھٲے وٕچھِتھ یہِ پھٕٹزِ ژےٚ پٮ۪ٹھ کَس پٮ۪ٹھ پھٕٹرِ حظ رول نمبر ہاو رول نمبر ہاو سیوٚد بَہَن وغیرہ چَلہِ نہٕ ییٚتہِ کیٚنٛہہ تہِ تُہۍ چھِو یِہوے گٲنٛدگی ہیوٗ گَرِ بِہِتھ ہاں سَر رول نمبر سَتنَمَتھ سَتنَمَتھ اَدٕ تاوَن پیوٚو یَتھ گوٗگلَس یارٕ سروَسٕے ڈون پَکان وٕنہِ مےٚ باسان ہاٹ سٕپاٹ پے رَٹُن کٲنٛسہِ ہُنٛد رَٹھ ٹُو رَٹھ مےٚ ژٕ پَنُن فون کوٚت گوٚو فون کیاہ اوس اَکے ووتُے میسیج اَکے سروَسے گٔے ہاے بِنَبر سروَسے گٔے ہاے آز تھایہِ کَملا اُکُن تہٕ سروَسے گٔے اوٚکُن اَتہِ دِ مےٚ نظرا لاگنہٕ ژٕ پیٚیا تراوان ژٕ مےٚ باسان ژےٚ چھی اَکٕے کِتاب پھیر ہارول نمبر ہارول نمبر سَتنَمَتھ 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 اَروَنٛزاہ اَرہٲٹھ اَروَنٛزاہ اَرہٲٹھ ہا اہن حظ ٹھٔہر تھوڑا چھِ نٮ۪ٹَس منٛز پرٛابلِم یِوان ہا مےٚ باسان پَکھَس کُن تھاوُن موبایل دیو یہِ نٮ۪ٹؤرٕک رَٹہِ نٮ۪ٹؤرٕک کیٛازِ کَم پَکان دِنظر فٕلیٹ موڈ تہِ لوگمُت ہے ہے نہ سا لَگَس یِپٲرۍ چھُنہ ٹاٹھ أتھۍ یِوان یہِ ہے مےٚ کَتہِ أتھۍ یِوان مےٚ ژےٚ ٲنَتھ تہِ گٔے ہیٚرِ کٮ۪تھ روٗزِتھ مےٚ باسان ژےٚ چھُے یَتھ سَورٕے ژھٕنمُت ڈوٗن کٔرِتھ فونسٕے میٲنِس ژےٚ چھِنا پاے آز چھِ شامَتھ تھٲومٕژ یہِ ڈَنڈٕ پھٕڑاونٕچ پٮ۪ٹھ مےٚ باسان ژےٚ چھُتھ تھوٚمُت یی کہِ کٔرِتھ کَر ژھٕن موبایل کَر ژھٕن موبایل ژےٚ آس چھُ اَتھ چھُنہٕ کرٛنٛٹ کَم کَر ژٕ کَر ژٕ موبایل کَر سیوٚد سَتنَمَتھ سَتنَمَتھ اَروَنٛزاہ اَرہٲٹھ آ لَگے بُلایے کھول کرٛہُن برٛوزَر کھول کرٛہُن برٛوزَر کرٛہَن ماز اَنے کٔڑِتھ کرٛہَن ماز زیادٕ پھُٹ وۄنۍ کیٛازِ چھُنہٕ برٛونٛٹھٕے پَکان یہِ ہَتہ بَکوَتہِ گٔے نہ پھیر پیٚو یا تاوَن ژٕ نَے پَیی موبایلٕچ یِتھَے ڈاٹا بنٛد پٮ۪ٹھٕ ژٕ ؤنۍ ژےٚ گۄڈنٮ۪تھٕے یہِ چھِ ڈاٹا مےٚ کیٛاہ پَتہ یِم چھِ کیٛاہ تام أمِس موبایل پٮ۪وان چَلاوُن یِتھ کٔنۍ مےٚ کیٛاہ پَتہ بُزرٕگ اِنسانَس یَتھ کِتھ کٔنۍ چھُ پٮ۪وان یِتھ کٔنۍ چھُ روزان کَران تُہۍ کیٛاہ ژےٚ پُٹھرُٹمُت چھُ ترٛٹھ مےٚ کیٛاہ پَتہ یِتھ کٔنۍ چھا رَٹُن ہا تَر ہا یِتھ کٔنۍ کیٛاہ سا مےٚ نَے پَیی یہِ کیٛاہ بُلاے لٔجِم مگر ہا چلو ہار وول نمبر بہٕ کَرٕ ہا بیٚیہِ یَتھ سَتنَمَتھ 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 اَروَنٛزاہ اَرہٲٹھ ہے یہِ کیٛاہ سا رول نمبر چھُکھ وَنان یہِ درٛاو ہُمۍ سُنٛد دِل کاکُن کاکُن ناس چھُ کِہیٖنۍ تہِ مےٚ آو یِوان ہُپٲرۍ ہمسایو مُبارکبٲدی دِوان اَسہِ شُر چون پاس پانٛژھ ہَتھ نَمنَمَتھ نَمبر تہٕ مےٚ دوٚپ تامَس سُنے مےٚ رول نمبرٕے سیوٚد ہاوان کرٛہَن برٛوزَر کھول یہِ کہِ چھُنا یَتھ چھُنہٕ پَکنٕے چھُنہٕ کیٛاہ کَرٕ وَن تہٕ ژٕ کیٛازِ پَکہِ نہٕ کَتہِ چھُ پَکان چھا پَکان پَتہ یہِ موبایل ژٕ چھُنا یِتھ کٔنۍ
No. Aici. Uai, dandă tel băut la ce am ei, dar sunt telei pire. Na, pioia ta avan stiu scul bai, că sunt fucit ce? Ia ce ai mi-o atra ei, bărnai. Să cosa, uita să coti ciuc ce la un mi. Să coti ce la un băgăsna, chita banne. Uas chita ce mi-e chita băut ruce. Soasa science asta n-a nai sugoasa. Da, au carai bu social science azi, sorry, sa ab n-a bu diplomat mi-am val nu jad chachi de thar. Car result de sti, car result, ce a chugu chen? Ha ta ba pas. Bravo result. Ba pas. Oh ma ke, ha ta ba pas. Ba pas. Ai ad boss. Si US sinda mi-ai mubarak bu ai dimas. Ham sa ca tich? Te ia ta. Ia hub ia ad boss chu. Ha ta ia ad ba. Ta mi-a chuka budu bunamal. Dar-ai panun rezultat pe sfârșit niaran? Mă ciuca budu buna an, bahavai. Bahavai, vătăd, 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 ducun. Ducun vătăd. Ducun vătăd, ducun vătăd. Ba pas. Ducun vătăd asta, ducun. Ata ce cartă ce job de unde? Ai, mai că ai dus ce ai bumi, două sun numra unul ne cade. Capare? Să sun do tenth clas, zici zaira nu ni firis ne. Na na nu, ce te nazar? Cartel can pakri. Can pakri? Cartel can pakri vătăd. Ata tăiat mi-ți cam. Oh no. Camar car busod, a sun mă camar busod. What? Desktop side, ala gai bulai. Ia de gul, ia de gul. Yugo, ini ucum se vor base passes. Acha. Yugo, am brodo ini America valen nish. Me kya la kun da aici? Tenth class ta vaat nu me ca yeta yechi me ta pun kya tuja? Anto. Yeta vaat nu me ca. Ai ce kya la kun? Kya pa? No. Kya pa? Ad lefti? Kya chu ku chinti? Tenth class ta vaat nu me se me kul dunia thoot kya? Lag. Aici au unirat, Jamshed sahab, aici au unirat, alagai blaie, asta. Yohai ce da pas, kurmut. Yohai ce da, acoi urdu ce pas, hindi ce fiel, science dini ce fiel. Mi-a care tăr, mi-a care căr. Căr ce, tu să-i securitia, hai, mi-o atru ce mânmă, tildra, mi-o ciuca, vâcință. Ia tildra, mă știu, tu firmă, nar. Uiș, ca să mă ce măcăl gumăs boatăl. Ata, ia, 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 Bacat ce zvala. Asmai ce ai zbangit cărit? Ata taci. Asmai ce ai sori ce cărit? Kamal thau, Kamal cu orice gura. Kamal thau cu nevoie. Ata bacat ce zvala. Iuci, iat kia chut kormut, iat mobile ashtu, iuci, iat pet kia aș cărit. Yohai ki baini ce tu mâini. Ala bose, manam, yohai ki baini ce tu mâini. Kia așis Kamal oatan, dea ca... Ai, ea na akh. Dea Kamal aș pin chua bine. Na, ești Kamal oamal, cet tramana dar iuci ca uchan. Thau uchit. Ata iat nai masala mai chit? Magar tuman mi yusi scooty usuk dhoi dhoi phuknavan hoor yu. Ya kya chut kormu jitavan ka strows jitrows na zik gachi jitavan. Ata mani torch na go gai atmas gai bois pia mani. Eh kya sa gai boi gai. Ata